اَدٕ کیٛاہ، اَتہِ جِگر دَزِ اِنسانَس۔ اوہ، ییٖژاہ محنت کٔرِتھ ییٚلہِ کُل کَڑِ کانٛہہ، پَتہٕ آسہِ یہِ ہوٚکھمُت۔ السلام علیکم جناب، میون یار چھُ آز پریشان، عبدالرشید، head gardener, central university of Kashmir. تھوڑا بہت چھِ کُلٮ۪ن گٔمٕژ پرابلم، اَمہِ موٗجوٗب چھُ آز پریشان یار سون۔ دۄہَس وٕچھمو مےٚ تُہۍ آز اورٕ یور۔ وۄنۍ کیٛاہ کَرو، یِم کُلۍ یِم درٛامٕتۍ ٲسۍ؟ گملَن منٛز تھٲیوٕ؟ یِمَن کیٛاہ چھُ ناو، اَتھ کیٛاہ چھُ ناو اَتھ کُلِس؟ لوروپیٹلم۔ لوروپیٹلم۔ یہِ کۭتِس چھِ گژھان کُل؟ 700 رۄپیہِ۔ 700 رۄپیہِ۔ کَتہِ بَنان؟ نرسری، پرٛایویٹ نرسری۔ Private nursery پٮ۪ٹھ۔ تَلہٕ حظ پٔکِو، ہٲیِو تُہۍ اَسہِ۔ کیٛاہ چھُ لورو؟ لوروپیٹلم۔ لوروپیٹلم۔ جناب، أسۍ ہاوو تۄہہِ۔ ہے، اَدٕ کیٛاہ، اَتہِ جِگر دَزِ اِنسانَس۔ اوہ، ییٖژاہ محنت کٔرِتھ ییٚلہِ کُل کَڑِ کانٛہہ، پَتہٕ آسہِ یہِ ہوٚکھمُت۔ ہاے، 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 ہاے۔ ہے، یِم ٲسۍ مُرجٲمٕتۍ سٲری۔ ہاے، ہاے، وۄنۍ گژھِ یِنۍ یِم ہٮ۪کنا یِتھ؟ نہ کَتہِ، یِم روٗدۍ رِسکہِ پٮ۪ٹھ، یہِ کَتہِ یِنہٕ؟ وٕنکٮ۪س بچہِ ٹایم کُلیُک۔ ہاے، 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 ہاے۔ ہے، مگر تُہۍ ٲسِو تَوَے پریشان۔ یہِ گوٚو جِگر دَزِ اَمہِ سۭتۍ۔ مارٕچ ٹُو اپریل؟ اَمہِ سۭتۍ جِگر دَزِ۔ نہ، ژٕ کیٛاہ وَنان، چھِ پریشٲنی گٔے واریاہ۔ یہِ وٕچھ مےٚ زالجیُک پروفیسر تہٕ لطیف صٲب چھُ دۄہَس ییٚتی۔ اَدٕ کیٛاہ۔ اَمی موٗجوٗب۔ چھِ کران محنت، بَناوان۔ کٔرٕن یہِ رِناو، کٔرٕن یِتھ پٲٹھۍ۔ اَدٕ کیٛاہ، پَتہٕ یی کانٛہہ تہٕ بیٛاکھ کنسٹرکشن خٲطرٕ ژھٕنہِ کُلۍ کٔڑِتھ۔ نہ، أسۍ وَنو اِنفارمیشن دِہَن برونٛٹھ، أسۍ تھاوو زٕ دۄہ برونٛٹھ۔ برابر، اہن حظ، اَدٕ کیٛاہ۔ پننہِ حساب کٔڑِتھ۔ کمپیٹِبِلِٹی چھِنہ آسان پانہٕ ؤنۍ تھاوٕنۍ، خاص کر یِمن چیٖزن منٛز گژھِ آسٕنۍ کمپیٹِبِلٹی۔ یُس مِنِسٹر یی یا کانٛہہ بیوٗروکریٹ، گۄڈٕ چھِ سُہ کُلۍ لاگان۔ گۄڈٕ چھِ کُلۍ لاگان۔ پَتہٕ کَتھ ژھٕنان وٕنۍ کٔڑِتھ؟ پَتہٕ اورٕ ژھٕنہِ پرٛٲرِتھ نَیہِ نَیہِ۔ اَدٕ کیٛاہ۔